زان پروگرامس منٛز چھُ تُہُنٛد خٲر مقدم۔ یتھ پروگرامس منٛز چھِ أسۍ کانٛہہ شٲعر پننِس سٹوڈیوس منٛز یا کُنہِ وِزِ تٔمۍ سٕنٛدسٕے دولت خانس پٮ۪ٹھ گٔژھِتھ تٔمِس سۭتۍ کتھ باتھ کٔرِتھ تٔمِس شٲعرس مُتعلق کم زیادٕ زان فراہم کران۔ حالانکہ یِمن شٲعرن چھِ کِتاب تہِ آسان۔ ییٚتٮ۪ن چھُ یہِ ونُن ضروٗری باسان زِ أزکِس یتھ تیز رفتار دورس منٛز چھِنہٕ لوٗکن کِتاب پرنس فرصت یا چھُکھ نہٕ کِتاب پرنُک مٲل روٗدمُت۔ توے زون اسہِ یہِ مُنٲسِب زِ أسۍ کرو یہِ زان پروگرام شروٗع تہٕ یتھ منٛز أسۍ کٲنٛسہِ شٲعرس مُتعلق زانکٲری دِوان چھِ۔ اتھ منٛز تہِ چھِ ییٚمہِ کتھِ ہُنٛد خیال پٮ۪وان تھاوُن زِ وٕچھن وول کۭتِس کالس ہیٚکہِ وٕچھِتھ۔ امہِ سببہٕ چھِ أسۍ یہِ پروگرام صرف 10 یا 15 مِنٹن منٛزٕے کران تہٕ 20 مِنٹن منٛزٕے چھِ زیادٕ کھۄتہٕ زیادٕ أسۍ أکِس شٲعرس نِش زان یژھان حٲصِل کرٕنۍ، یُس نامُمکِن چھُ آسان، تِکیازِ کم وقتس منٛز چھِنہٕ ہٮ۪کان أسۍ شٲعرٕ سٕنٛدۍ سٲری گُن نٮ۪بر کٔڑِتھ کینٛہہ۔ وۄنۍ گوٚو، کم زیادٕ چھِ لُکن تام زان ہٮ۪کان واتنٲیِتھ۔ وجود زن سے ہے تصویر کائنات میں رنگ، اسی کے ساز سے ہے زندگی کا سوز درون۔ آز چھِ اسہِ سۭتۍ اکھ ناماوار تہٕ قداوار شاعرہ موجود۔ یِم چھِنہٕ محتاج تعارف کینٛہہ۔ یِمن چھِ زٕ کِتابہٕ تہِ، تہٕ یِہُنٛد کلام چھُ گٮ۪ونہٕ تہِ یِوان۔ میون مطلب چھُ محترمہ شمہٕ مٕژ، یُس حٲجنٕچ روزن واجِنۍ چھِ۔ تہٕ آز کرو أسۍ أمۍ سٕے سۭتۍ کتھ باتھ، یِہنٛدسٕے دولت خانس پٮ۪ٹھ۔ تہٕ مےٚ سۭتۍ چھِ میون ساتھی فاروق پرنگی صٲب، یِم پرٛژھن محترمہ شمہٕ مژِ تمام سوال، یِمو سۭتۍ اسہِ گین نیرِ تِمن کنٮ۪ن کتھن ہٕنٛز، یِم نہٕ اسہِ وُنیُک تام بوزمژے آسن۔ تہٕ صرف کرٕ بہٕ گۄڈٕنیتھٕے اکھ سوال، عام سوال، یُس پرٛٮ۪تھ کٲنٛسہِ پٮ۪وان چھُ ضروٗری پرٛژھُن، زِ بہٕ پرٛژھٕ ہا محترمہ شمہٕ مژِ زِ تُہۍ کتہِ چھِو زامٕژ، یعنی تُہنٛز زٮ۪نہٕ جاے کتہِ چھِ؟ السلام علیکم۔ بہٕ حظ چھَس زامٕژ سوپور، کرٛال ٹینٛگ۔ اچھا، تُہۍ چھِو تَتِچی کوٗر؟ اہن حظ، آ، بہٕ چھَس تَتِچی کوٗر حظ، سوپورٕچ۔ مٲلِس اوسُم ناو عبدالکریٖم ڈار، ماجہِ اوسُم ناو مالا۔ ٹھیٖک۔ پَتہٕ حظ چھَس بہٕ 3 ؤرِش ٲسمٕژ، اَسہِ چھُ پَنُن باب صٲب گُزریومُت حظ۔ اہن حظ۔ پَتہٕ چھِ أسۍ پننہِ ماجہِ بَڑٕ لولہٕ سان، محبتہٕ سان، مٔزوٗرۍ مَشقت کٔرِتھ پٲلۍمٕتۍ۔ أسۍ آسہٕ بیٚنہِ ترٛےٚ تہٕ بٲے ٲسۍ زٕ حظ۔ پَتہٕ گٔے أسۍ سٲری پَنُن پَنُن خۄدایَس حوالہٕ آباد۔ یَتھ اَندَر مےٚ حٲجنہِ کوٚرُکھ أکِس غلام محمد ڈیُنٹھوٗ فارِسٹر صٲبَس سۭتۍ خانٛدر حظ۔ ٹھیٖک حظ۔ اہن حظ۔ یہِ زٔنۍ آسہِ ہے نَے تہٕ گرٕ آسہِ ہے ما، مُدا زندگی پُر اثر آسہِ ہے ما، محبت، شفقت تہٕ وُجار سونٛچُکھ دِلن منٛز یہِ نرمی صبر آسہِ ہے ما۔ محترمہ شمیمہ بیگم، أمِس چھِ شٲعری ہٕنٛدِس یَتھ مٲدانَس منٛز شمہٕ مٕژ وَننہٕ یِوان۔ تہٕ بہٕ یَژھٕ ہا گۄڈٕنٮ۪تھ یِہوٚے سوال تۄہہِ کَرُن تہٕ یی زانُن زِ یُس شمہٕ مٕژ تۄہہِ چھو تخلص تھٲومٕژ تہٕ اَتھ کیٛاہ وجہ چھُ؟ اَتھ حظ چھُ گوٚبرا وجہ اَکھ چیٖز۔ مےٚ حظ اوس فارِسٹر صٲب اور آسان ڈیوٹی مقدم ایریاہٕے۔ اہن حظ۔ تَتہِ حظ اوس رہبر صٲب اَسہِ، ییٚمۍ سُنٛد ناو اوس سید نثار احمد اِندرابی۔ اہن حظ۔ أمۍ ووٚن مےٚ، دوٚپُن، "شمے، اَسہِ یی پوٚژھ۔" مےٚ دوٚپمَس، "اَدٕ یِیِن، اَسہِ چھا پٔژھِس یِنَس گژھنَس چھُنہٕ اَسہِ ٹھاکھ، یِیِن۔" وۄنۍ حظ دیُت أمۍ اَسہِ اَکھ ٹایما تہٕ یہِ حظ، أمِس چھُ اَمہِ دۄہ یُن۔ اہن حظ۔ بہٕ حظ ٲسٕس شام نٮ۪ماز أنٛدرٕ پَران، لۄکچہِ کوٹھرِ نِش ٲسۍ أنٛدرٕ کَنہِ، بہٕ ٲسٕس أتی پَران شام نٮ۪ماز، مےٚ گوٚو ہیرَن ہُنٛد ٹھَس ٹھَس کَران۔ مےٚ دوٚپ، یِم آے ظٲہِر، مگر سَماوارَس چھِ مےٚ چاے تھٲومٕژ بٔرِتھ، ژۄچہِ چھِ مےٚ کَرِمَژ اَتھٕ سۭتۍ۔ ٲسوٕ تۄہہِ شٲعری کٔرمٕژ؟ نہ، اوٚتام ٲس نہٕ مےٚ شٲعری کٔرمٕژ کینٛہہ۔ نہ، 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 مےٚ ٲس نہٕ اوٚتام شٲعری کٔرمٕژ۔ بِلکُل۔ پَتہٕ حظ گٔے کٲم تہٕ مےٚ دوٚپ، بہٕ پَرٕ وۄنۍ، مےٚ کٔر وۄنۍ جلدی نٮ۪مازِ ہٕنٛز تہٕ بہٕ تٔرٕس، مےٚ دوٚپ، بہٕ تارٕ وۄنۍ چاے، نہ، گۄڈٕ آسہٕ بہٕ یِمَن نِش، بہٕ کَرٕ سلام ییٚتھۍ کَمرَس منٛز حظ۔ بہٕ حظ ژایَس اَندَر، مےٚ ترٛوو دروازٕ، مےٚ کٔر سلام۔ یہِ جٲیِز چھُ، سلام کٔر مےٚ۔ بِلکُل۔ بہٕ پھیٖرٕس سلامہِ سۭتی واپَس۔ مےٚ دوٚپ، بہٕ اَنہٕ وۄنۍ چاے، پَتہٕ بیٚہمو پَتھَر۔ بہٕ حظ پھیٖرٕس واپَس، بہٕ وٲژٕس بَرَس نِش، أمۍ کوٚر مےٚ، "ہے مٔژ واپَس پھیر۔" یہِ چھُ سٹاٹٕچ کَتھ گٔمٕژ۔ اچھا، اچھا۔ "ہے مٔژ واپَس پھیر۔" مےٚ دوٚپ، "کیٛازِ، بہٕ اَنہٕ چاے۔" وۄنۍ أنۍ مےٚ چاے تہِ تانۍ تہٕ بِہِتھ چھِ کَران کَتھا کَتھا۔ تہٕ اَتی پٮ۪ٹھ گوٚو حظ تۄہہِ تیٚلہِ شٲعری ہُنٛد آغاز؟ نہ۔ اچھا، تَمہِ پَتہٕ گوٚو نہٕ تۄہہِ اوٚتام نہٕ کِہیٖنۍ۔ وۄنۍ أمِس سۭتۍ تعارفٕے یوتَن گوٚو، اَژنُے یوت، گۄڈٕنِکہِ لَٹہِ ییٚمہِ ساتہٕ میون آو، اَمہِ ساتہٕ یہِ۔ تہٕ شٲعری ہُنٛد آغاز کَتہِ پٮ۪ٹھ گوٚو پَتہٕ تیٚلہِ شروٗع؟ بوز حظ، ییٚمہِ ساتہٕ یہِ پَتہٕ آو نا، پَتہٕ گوٚو اَمہِ دۄہ شام، ژیٖر ٹایم، بَتہٕ وَتہٕ ییٚلہِ اَسہِ کھیوٚو، یہِ چھُ مےٚ وٕچھان، مطلب، أسۍ چھِ زٕ ژور، أمِس زٕ ترٛےٚ نفر سۭتۍ، یہِ چھُ فٲرِشہ صٲب تہِ چھُ ییٚتی، یہِ چھُ مےٚ وٕچھان تہٕ مےٚ تہِ کٔر أمِس نظرا، أمۍ تہِ کٔر مےٚ نظرا، مگر دُکھ اوس، مےٚ اوس دَگ برونٛٹھ پٮ۪ٹھَے۔ اہن حظ۔ مےٚ تہٕ أمِس نہٕ کِہیٖنۍ۔ پَتہٕ حظ چھُ ژیر ٹایمہ گژھان، اَمی ساتہٕ، اَمی أتھۍ راتَس منٛز چھِ مےٚ یہِ کَتھ وَنان۔ اچھا۔ کیٛاہ کَتھ ؤنِم، کیٛاہ نہٕ ؤنِم، اَتھ کَتھِ سۭتۍ چھَس بہٕ محو روزان۔ 1995 منٛز چھِ مےٚ شٲعری کٔرمٕژ، چھِ سٹارٹ۔ کۭتیٛاہ ؤری چھِ گژھان اَتھ منٛز باغ یہِ أمِس؟ زٕ ترٛےٚ ؤری۔ تۄہہِ تیٚلہِ وۄستا زٕ ژور ؤری، آ۔ نہ حظ، زٕ ژور ؤری حظ ٲسۍ گٔے تہٕ بَس پَتہٕ ہیٚژ مےٚ شٲعری کَرٕنۍ۔ ییٚمہِ ساتہٕ مےٚ گۄڈٕنیُک کلام تہِ چھُ ووٚنمُت، تَمہِ دۄہ تہِ اوس مےٚ پَنُن رہبر صٲب حظ ییٚتہِ۔ رَنان کَران، مےٚ اوس ختمہِ شریٖف آسان کینٛہہ۔ کلام ما چھُ یاد کیٛاہ چھُ ووٚنمُت؟ سُہ کِتھ پٲٹھۍ آو؟ اَمہِ دۄہ حظ روٚن کوٚر مےٚ، مگر مےٚ چھُ سُلہِ پٮ۪ٹھَے ووٚن، أمۍ اوس ووٚنمُت یِمَن، دوٚپنَکھ، مٔنٛز چھُو نہٕ آز ٹھیٖک، اچھا، مَسہِ سۭتۍ کٔرۍزیو نہٕ آزٕ کِہیٖنۍ۔ پَتہٕ حظ چھُ ژیر ٹایمہ مےٚ روٚن کوٚر، مگر بہٕ چھَس یِہوٚے وُدٲسی ہِش۔ ییٚتھۍ کَمرَس منٛز حظ أسۍ بِہِتھ، یہِ چھِ أکیٛاہ ہوٚتٮ۪تھ سیوٚد بِہِتھ، بہٕ آیَس، بہٕ بیٖٹھٕس، مگر مےٚ چھَنہٕ قرارا کِہیٖنۍ۔ تہٕ پَتہٕ تَمی ساتہٕ چھُ مےٚ ووٚنمُت گۄڈٕنیُک کلام حظ۔ سُہ کیٛاہ اوس سُہ گۄڈٕنیُک کلام؟ سُہ چھُ، نہ، أمِس آسہِ یاد۔ مےٚ چھُ یاد۔ نہ چھُم رفتار، نہ چھُم گُفتار، مےٚ چھُم سردار نبی مۄختار۔ بہٕ چھَس گٔمٕژ لولہٕ بٮ۪مار، مےٚ چھُم سردار نبی مۄختار۔ رہبر پننُے اوٚنُم سالے، چیوٚن کیُتھ دیُتنم بس پیالے۔ غنیٖمت زونُم چھَس نابکار، مےٚ چھُم سردار نبی مۄختار۔ یہِ حظ چھُ مےٚ گۄڈٕنیُک کلام۔ تٔمۍ پانے قلم بند کوٚر۔ وۄستاد، لفظن تہٕ معنی ژارناوان وۄستاد، اصلس خرابس فرق تھاوناوان، شرکس نِشی دوٗر تھاوان وۄستاد۔ ییٚلہِ ییٚلہِ تہِ شیطان وتہِ چھُم مےٚ ڈالان، تیٚلہِ تیٚلہِ خۄدا یاد پاوان وۄستاد۔ پزرُک سبق دِلس لیکھناوان، صبرُک تہٕ جامہٕ ولناوان وۄستاد۔ أسۍ چھِ کران وٕنکیٚنَس شمیٖمہ بیگم، ییٚمِس شٲعری ہٕنٛدِس یَتھ مٲدانَس منٛز أسۍ شمع مٔژ ہٕنٛدِ ناوٕ سۭتۍ چھِ یہِ مشہوٗر۔ رہبر سٕنٛدِ نظرِ سۭتۍ چھِ أمِس یُس یہِ شٲعری ہُنٛد عنایت سپُدمُت۔ عنایت سپُدمُت۔ عنایت، عنایت۔ تہٕ یُس أمِس کلام تہِ چھُ آمُت، گوٚو اَمیُک مطلب گوٚو یُس یہِ صوٗفی شٲعری چھِ، اَتھ منٛز چھِ رہبر سُنٛد اکھ خاص رول آسان۔ تہٕ اَمے شٲعری پٮ۪ٹھ گوٚو تۄہہِ یہِ آغاز حظ۔ اہن حظ، آ، اَمے کلام پٮ۪ٹھ۔ بِلکُل، بِلکُل۔ تہٕ چوٗنٛکہِ تُہۍ چھِو اَن پَڑھ تہِ۔ اَن پَڑھ حظ۔ تہٕ یُس یہِ شٲعری پَتہٕ تۄہہِ یِوان چھُو، یہِ چھا آسہِ راتلہِ یِوان یا دۄہلہِ، تہٕ پَتہٕ کِتھ پٲٹھۍ چھِو تُہۍ یہِ محفوٗظ تھاوان؟ اَتھ چھُنہٕ کانٛہہ ٹایما، یہِ کَمہِ ساتہٕ یی، کیٛاہ یی، تہِ ہٮ۪کو نہٕ ؤنِتھ کِہیٖنۍ۔ مگر مےٚ ٲس تَمہِ ساتہٕ حظ، گۄڈٕ گۄڈٕ اوس فرشتہٕ صٲب پانہٕ تھوڑا بہت لیکھان، ییٚلہِ پَتہٕ یہِ ڈیوٹی دوران اوس، پَتہٕ ٲسٕس بہٕ تنٛگ گژھان، پَتہٕ ووٚن أمِس أمی رہبر صٲبَن، دوٚپنَس، "ژٕ تھاو لۄکُٹ ٹیپ أنِتھ، تَتھ تھاو ژھٔرٕے ریٖل لٲگِتھ ژٕ۔ پَتہٕ آس یہِ رِکاڈ تھاوان تَتھ پٮ۪ٹھ کٔرِتھ، پَتہٕ آسَکھ ژٕ یِوان، تَتھ آس ژٕ رَف بَناوان۔" کیٛاہ آس بَناوان؟ تَتھ آس ژٕ پَتہٕ رَف بَناوان۔ پَتہٕ حظ گٔے کٲم، ییٚلہِ پَتہٕ مگر أمۍ کوٚر پَتہٕ بَچَن، بَجہِ ہِش بٔچی، مٔنٛزمہِ بٔچی، أمۍ دوٚپنَکھ، "تُہۍ کٔرِو کٲم، تُہۍ رٔٹِو کٲشُر۔" تِم آسہٕ تَمہِ ساتہٕ ٲٹھمہِ، سٔتمہِ پَران۔ آ، پَتہٕ ہیوٚچھ مےٚ اَکہِ بٔچی زیادٕ حظ اَتھ سۭتۍ کَرُن۔ پَتہٕ ییٚمہِ ساتہٕ یہِ اوس یِوان، أمِس اوس لیکھان یِہوٚے۔ پَتہٕ ٲس سُہ بٔچی، پَتہٕ روٗز مےٚ واریاہَس خانٛدرٕکِس دَمَس، یوٚتام تَس کورِ مےٚ خانٛدر کوٚر، توٚتام روٗز سۄ مےٚ پانَس سۭتۍ لیکھنَس کَرنَس حظ، سُہ بٔچی۔ اچھا، اگر وۄنۍ تۄہہِ مطلب راتہٕ آسیو کلام یِوان، پَتہٕ آسیو تۄہہِ یاد یہِ روزان صُبحَس تام؟ نہ، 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 یِم ؤنِو تُہۍ، صُبحَس تام آسہِ روزان یاد۔ مےٚ آسہِ، ییٚمہِ ساتہٕ مےٚ ضوٚرَتھ پیٚیہِ، بہٕ وۄتھٕ تَمی ساتہٕ تھوٚد۔ پَتہٕ ٲسِو تَمی ساتہٕ لیکھناوان؟ لیکھناوان۔ گوٚو، مطلب، شٲعری باقین تہِ پیٚمٕژ محنت کَرٕنۍ أمۍ سٕنٛدِ۔ شٲعری چھِنہٕ أمِس لۄکچار پانہٕ پٮ۪ٹھ ٲسمٕژ کِہیٖنۍ، تہٕ شٲعری چھِ أمِس میجمٕژ وٲرِو گَرَس منٛز۔ تہٕ ییٚلہِ أسۍ وٕچھان چھِ، یُس صوٗفی شٲعری ہُنٛد آغاز چھِ، نہ، گٮ۪ونُک گِنٛدنُک شوق اوس نہ مےٚ برونٛٹھ پٮ۪ٹھَے پانَس، آ۔ تہٕ یہِ چھُ لل دٮ۪دِ ہٕنٛدِ پٮ۪ٹھَے اَمیُک آغاز گوٚمُت، خاتوٗنہِ ہٕنٛدِ ذٔریعہٕ یی۔ تہٕ مگر ییٚلہِ أسۍ بیٚیہِ طرفہٕ چھِ گژھان، یہِ حبہٕ خوتوٗنہِ ہٕنٛز شٲعری تہِ چھِ وٕچھان، تہٕ تٔمِس پیوٚو، سُہ ژھٕنۍ پَتہٕ وٲرِو کٔڑِتھ تہِ اَتھ شٲعری پٮ۪ٹھ۔ تٔمِس دِژٕکھ تان تہِ، تٔمِس دِژٕکھ پامہٕ تہِ، تہٕ تۄہہِ یہِ ہا یہِ کوٗتاہ سپورٹ میلوو، پننِس خاندار سٕنٛدِ طرفہٕ، پننٮ۪ن، مطلب، یَتھ وٲرِو گَرَس منٛز؟ بہٕ نہ حظ ہٮ۪کہٕ نہٕ ؤنتھٕے کِہیٖنۍ، مےٚ کوٗتاہ سپورٹ میول بذاتِ خۄد پننِس خاندار سُنٛد۔ رۄپیہِ 10 تہِ لاجَن، پَکنَس، ٹٔکنَس، وۄتھنَس، بیٚہنَس، أمۍ سُنٛد سپورٹ واریاہ کینٛہہ۔ تہٕ تِمو کٔر واریاہ محنت أمۍ سٕنٛز شٲعری برونٛٹھ پَکناونَس منٛز۔ گوٚو نا، یُس یہِ سپورٹ أمِس میوٗلمُت چھُ، یہِ چھُنہٕ عام اِنسانَن میلہِ نہٕ کِہیٖنۍ۔ یہِ چھُ اَمہِ نِش، مطلب، خۄش قسمت، أمِس چھُ یُتھ خاندار باگہِ آمُت، یُتھ وٲرِو گَرٕ آمُت باگہِ۔ تہٕ یہِ چھِ، یُس یہِ حٲجِن چھِ، یہِ چھُ ماننہٕ یِوان، مان ژٕ، کٔشیٖرِ منٛز یہِ چھِ ادبُک دروازے آز۔ حٲجنَس منٛز چھِ جان جان شٲعر ؤتھمٕتۍ، تہٕ یَتھ یُس حلقہ ادب سوناواری چھِ، تَتھ منٛز چھُو حظ تُہۍ ممبر وغیرہ؟ اہن حظ، آ۔ تِمن سۭتۍ کران شرکت؟ شرکت برابر۔ تہٕ تُہنٛدۍ بٲتھ چھا وٲتمٕتۍ، مطلب، ریڈیوَن منٛز، ریڈیوَس، ٹیلی وِجنَس؟ ٹیلی وِجنَس تہِ گیومُت واریاہو، ریڈیو سٹیشنَس تہِ واریاہو گیومُت، لگ بگ 30 بٲتھ میٲنۍ ریکارڈ ریڈیوَس۔ ناظرین کرام، یِم چھِ ییٚمہِ سٕنٛز کِتاب، اکھ چشمِ شیرین تہٕ بیٚیہِ نار عشقُن۔ نار عشقُن، بِلکُل، بِلکُل۔ تہٕ یہِ چھِ، یہِ گٔے دوٚیِم کِتاب أمۍ سٕنٛز، چشمِ شیرین۔ یار گوم روشِتھ وۄنۍ اوس ییٚتی لٔتی سوزا بوز، آوارٕ کٔرنس مارٕ مٔتی لٔتی سوزا بوز۔ پاسہِ خۄدا بوزتم زٲری یٲری کرِہم نا، ناو میونُے ہیزم تٔتی لٔتی سوزا بوز۔ یِم چھِ أمۍ سٕنٛدۍ شٲعری غزلہٕ کِس صوٗرتس منٛز، ییٚمِس محترمہ شمیٖمہ بیگمہِ ہٕنٛز۔ تہٕ یُس یہِ شٲعری تُہُنٛد چھِ، تۄہہِ چھُو منقبت تہِ ماشاء اللہ لیکھمٕتۍ، غزل تہِ، وزنہٕ کِس صوٗرتس منٛز تہِ۔ تہٕ تۄہہِ چھُوا کانٛہہ، مطلب، طٲلب، تُہۍ چھُوا کانٛہہ کران اَتھ منٛز یِہوٚے؟ یِوان حظ واریاہ۔ واریاہ حظ یِوان۔ بِلکُل۔ کانٛہہ یِوان، مطلب، دود دگ ٲسِتھ، کانٛہہ یِوان اَکہِ ہاجتہٕ، کانٛہہ یِوان بیٚکہِ ہاجتہٕ، کانٛہہ یِوان، مےٚ تہِ وَن تہٕ کینٛژھا، کانٛہہ وَتھا، راہِ نبیِچ وَتھا، تَس تہِ کَتھا وَنان۔ اچھا، تُہُنٛد کیٛاہ مقصد چھِ یہِ شٲعری کرنٕچ؟ مقصد حظ چھُ، ییٚلہِ کُنہِ مٔنزلَس منٛز اِنسان گژھِ نہ حظ، أتۍ چھُ دَپان اِنسان، بیٚیہِ، اگر یہِ حرف بیٚکِس تانٮ۪تھ واتہِ ہے، یہِ پگاہ دعاے مغفرت پَرِ ہے۔ بِلکُل۔ یہِ تہِ گوٚژھ اَصلٕچ وَتہِ پٮ۪ٹھ پَکُن، یہِ گوٚژھ نہٕ غٲر وَتہِ پٮ۪ٹھ پَکُن حظ کِہیٖنۍ۔ صحیح کَتھ۔ یَتھ ییٚمۍ سٕنٛز اکثر شٲعری منٛز چھِ یِوان لَبنہٕ وِصالِ یار۔ تہٕ وِصالِ یار چھِ تہٕ یہِ ضروٗری، رہبر چھِ اِنسان سٕنٛدِ کُنہِ تہِ کامہِ خٲطرٕ ضروٗری، خاص کر ییٚلہِ أسۍ شٲعری ہٕنٛز کَتھ کران چھِ، سُہ تہِ صوٗفی شٲعری ہٕنٛز۔ اَتھ منٛز چھُ رہبر سُنٛد اکھ خاص رول آسان، تہٕ رہبر آسُن چھُ سٮ۪ٹھاہ ضروٗری تہِ۔ تہٕ وۄنۍ چھُو تۄہہِ بیٚیہِ کانٛہہ پَنُن کلامہ یاد؟ اہن حظ، أڑ نہ أڑ نہ وَنو بہٕ۔ اہن حظ۔ مےٚ کوٚر ٹۄکہٕ سوٗر یارن لۄکچار کوٚت گوم۔ بہٕ کٔرنَس مستہٕ دیوان جانان کوٚت گوم۔ بہٕ دِوان تارکن منٛز ووٚن چھَس زوٗن۔ بہٕ کٔرنَس مار یارن جانان کوٚت گوم۔ بہٕ کٔرنَس مستہٕ دیوان جانان کوٚت گوم۔ بہٕ ژھانٛڈان گٹہٕ پٔچھی لٹہِ اکی نا۔ مےٚ مۄکلیٛاو پرٛٲرۍ پرٛٲری رفتار کوٚت گوم۔ بہٕ کٔرنَس مستہٕ دیوان جانان کوٚت گوم۔ شمع مَژے رنٛگہٕ رنٛگَے زٲژ باغس۔ شمع مَژے رنٛگہٕ رنٛگَے زٲژ باغس۔ مےٚ پُشروو پان آگس، یہِ باغوان کوٚت گوم؟ بہٕ کٔرنَس مستہٕ دیوان جانان کوٚت گوم؟ اچھا، اَتھ شٲعری وننَس دوران، اَتھ منٛز ما آو تۄہہِ مُشکِلات یا رہبر ژھانٛڈنَس منٛز پتہٕ؟ سُہ رہبر چھا زِندَے وُنہِ؟ نہ حظ، سُہ تٔمۍ کوٚر نقل ییٚمہِ دُنیا۔ انا للہ و انا الیہ راجعون۔ تہٕ تَمہِ پَتہٕ چھُوا تۄہہِ بیٚیہِ کانٛہہ رہبر حظ؟ رہبر حظ چھُ مےٚ وٕنکیٚنَس تہِ بیٛاکھ۔ بِلکُل۔ اَمہِ وٮ۪تھ چھَنہ کہِ وٮ۪تھ چھِ روزان پَکُن۔ سمندرس چھُنہٕ ووٗنٛت کِہیٖنۍ۔ گۄڈٕنیُک رہبر چھُو تۄہہِ یِہوٚے نثار صٲب؟ نہ حظ، مےٚ چھُ پوٗنٛژِم رہبر نثار صٲب۔ گۄڈٕنیُک چھُنہ نثار صٲب؟ شٲعری چھُ مےٚ گۄڈٕنیُک نثار صٲب۔ شٲعری چھُ مےٚ گۄڈٕنیُک۔ مطلب، اَتہِ پیوٚو مےٚ یاد، مےٚ چھُ زانُن سُہ اَصٕل پٲٹھۍ، أمِس اوس سِلسِلے قٲدری۔ قٲدری سِلسِلہٕ چھِنہ أسۍ، آ۔ مےٚ اوس پوٗنٛژِم رہبر صٲب یہِ، ییٚمہِ سٕنٛز مےٚ شٲعری چھِ کٔرمٕژ۔ بِلکُل۔ شٲعری چھِ مےٚ أمۍ سٕنٛدِ پٮ۪ٹھ کٔرمٕژ، مگر رہبر چھُ مےٚ واریاہ برٛونٛہہ پٮ۪ٹھ کوٚرمُت۔ کیٛاہ باسان تۄہہِ پننہِ جایہِ اَتھ شٲعری منٛز کران کران اِنسان چھُ کَتہِ کور واتان اِنسان، یَتھ دُنیاہَس سۭتۍ چھُنہٕ اِنسانَس خیال تہِ روزان کِہیٖنۍ۔ تۄہہِ کانٛہہ تیُتھ واقعہ گوٚمُت، تُہۍ ٲسِو اَتھ شٲعری سۭتۍ، مطلب، یَتھ ییٚمہِ دُنیاہُک اوس نہٕ پَیی کِہیٖنۍ؟ پَتہ نہٕ حظ کُنیُک، تَمٕے نہٕ حظ کُنِچ۔ یہِ چھُ الگٕے دُنیا، کِہیٖنۍ نہٕ۔ صوفی دُنیا چھُ الگٕے دُنیا۔ تہٕ اَتھ منٛز یُس یہِ شٲعری چھِ، تہٕ کیٛاہ پَزِ أکِس اِنسانَس کَرُن صوفی بننہٕ خٲطرٕ؟ کَم کَم پٲے چھِ اَتھ، کَم کَم وَتہٕ چھِ اَتھ؟ گۄڈٕنیُکُے ضروٗری چھُ رہبر کَرُن۔ رہبر چھُ کانٛہہ نۄختہٕ وَنان، نۄختہٕ سۭتۍ چھُ کُنہِ مٔنٛزلَس واتان۔ بِلکُل۔ بے رہبر چھُ بے سامان، سُہ زٔنۍ ٲسِن، سُہ مرد ٲسِن۔ سون رحیٖم صٲب وَنان چشمہٕ میانہِ لَجَس، سُہ وَنان، عشق چھُ پھوٚرمُت مادَس تہٕ نَرَس، کَرَس فِدا سَر تُلو۔ تٔمۍ چھُنہٕ ژور الگ الگ چھُنہٕ آمُت ژارنہٕ کِہیٖنۍ۔ روح چھُ دیُتمُت رۄبَن ژےٚ تہِ، روح چھُ دیُتمُت مےٚ تہِ۔ سُے نی ژےٚ تہِ، سُے نی مےٚ تہِ۔ مگر ییٚتِکۍ چھِ 50 ؤری، 100 ؤری، 40 ؤری وٲنٛس۔ یہِ چھُ ترٛاوُن۔ مگر ییٚتہِ اوٚمبُر چھِ کَڑٕنۍ، توٚت خٲطرٕ گوٚژھ سامان کینٛہہ آسُن۔ تہٕ تَمہِ خٲطرٕ چھِ رہبرٕچ ضروٗرت۔ تَمہِ خٲطرٕ چھُ رہبر ضروٗری۔ رحیٖم صٲب چھُ فرماوان، عذابا گۄڈَے ژٕ سرے کر۔ چھُکھے رِندٕ زِندے مر۔ چھُکھے رِندٕ زِندے مر۔ أتی گارُن ژٕ رہبر، یہِ نا راوکھ دما بے۔ بے پیٖر کوٚت ژٕ واتکھ، وتہِ وٲتِتھ ما راوکھ۔ ژٕ سر کٲنٛسہِ کُن ترٛاوکھ۔ پککھ برٛونٛہہ کُن دما بے۔ تہٕ یُس أمۍ سٕنٛز یُس یہِ شٲعری اَسہِ چھُنہ أمۍ سٕے ووٚنمُت، اَسہِ چھُنہ أمۍ سُنٛدُے دوٚپھ اَصلی۔ گوٚو، اَمہِ شٲعری ہٕنٛدِ علاوٕ چھُو تۄہہِ بیٚیہِ تہِ یَتھ، مطلب، رہبر ٲسمٕتۍ، وۄستاد ٲسمٕتۍ، تِم چھِ ضروٗری۔ تہٕ کیٛاہ میسیج چھِ تُہٕنٛز؟ تُہۍ کیٛاہ میسیج چھِو عوامَس تام واتناوان؟ عوامَس تام، زِندگی چھَنہٕ کٲنٛسہِ پَنٕنۍ۔ بِلکُل۔ یہِ چھَنہٕ کٲنٛسہِ، کٔژ ؤری کیٛاہ آسٮ۪س، یہِ چھُ تٔمۍ تَمہِ ساتہٕ تھوٚومُت لیکھِتھ۔ اَتھ، یِم ؤرۍ، 10 ؤری، 50 ؤری، 30 ؤری چھا کٔژ، یِم گٔژھۍ روزٕنۍ نیرٕنۍ اَصلٕکۍ۔ یِم گٔژھۍ روزٕنۍ اَصلٕکۍ، آ۔ محترمہ شمیمہ بیگم، گرس منٛز، مطلب، امہِ شٲعری ہٕنٛدِ خٲطرٕ چھِ زیادٕ سپورٹٕچ ضروٗرت آسان أکِس زنہِ، ییٚمِس کوٚرمُت آسہِ، تٔمِس چھِ خانٛدار سٕنٛز سپورٹٕچ ضروٗرت آسان۔ تُہُنٛد خانٛدار چھا تۄہہِ بھرپوٗر سپورٹ کران؟ بہٕ نہ حظ ہٮ۪کہٕ نہٕ ؤنۍتھٕے کِہیٖنۍ، تٔمۍ کوٗتاہ سپورٹ کوٚر مےٚ تہٕ سُہ کوٗتاہ چھُ وٕنکیٚس تہِ کران۔ سُہ گوٚوا یِمو کِتاب چھاپنَس منٛز، چھا تٔمۍ سُنٛد کینٛہہ رول؟ آ، سورُے حظ، یہِ رۄپیہِ 10 لاجنَس، یہِ لاج یہِ تٔمۍ پَنُن۔ بِلکُل چھِ یَتھ لیکھِتھ، فارِسٹر غلام محمد ڈینٹو، یِمو چھِ یِم کِتاب پانَے حظ چھاپمَژ۔ اہن حظ، آ۔ تہٕ یِم ٹی وی یَس منٛز یا ریڈیوَس منٛز تُہٕنٛدۍ بٲتھ ایپروٗ گٔمٕتۍ چھِ، تہٕ تَتھ منٛز کوٚرا کینٛہہ اَمہِ آ، سورُے حظ، سورُے۔ اچھا، یور اوس گژھان؟ یور گژھان تہِ، یِوان تہِ، اَدٕ کیٛاہ۔ اَمہِ سپورٹ خٲطرٕ چھُس بہٕ أمۍ سٕنٛدِس خانٛدارَس، جناب۔ اَتھ منٛز نہ حظ آیہِ نہٕ مےٚ کانٛہہ ڈِکٹ، نہ گٔے مےٚ بَچَن ہٕنٛدِ سۭتۍ ڈِکٹ، نہ گٔے مےٚ مالہِ نِش ڈِکٹ، نہ وٲرۍوِش، نہ۔ مےٚ میوٗل سارنٕے ہُنٛد سپورٹ اَتھ۔ أمِس یہِ ہا یہِ، خاص کر أمۍ سٕنٛدِس خانٛدارَس یا أمۍ سٕنٛدٮ۪ن گَرِکٮ۪ن، أمۍ سٕنٛدٮ۪ن بَچَن چھُس بہٕ مُبارک باد کران۔ ایک ہو جائیں تو بن سکتے ہیں خورشید و مبین، ورنہ ان بکھرے ہوئے تاروں سے کیا کام بنے۔ جناب محترمہ شمیمہ بیگم، تُہۍ کیٛاہ میسیج چھُو بیٚیہِ کینٛہہ واتناوُن یژھان شٲعرن مُتعلق؟ شٲعرن مُتعلق حظ چھَس بہٕ، کیٛاہ وَنہٕ بہٕ، یہِ اگر کَرٕہَن حظ، مگر کُنہِ مُقامَس تحت گوٚژھ آسُن کانٛہہ۔ اچھا، شٲعر گژھِ آسُن مُکمل۔ مُکمل گژھِ آسُن مُقامَس تحت۔ معیٲری شٲعری گژھِ آسٕنۍ۔ معیٲری مُقامَس تحت۔ تہٕ بیٚیہِ کانٛہہ کلامہ چھُو حظ تۄہہِ اَمہِ منٛزُک یاد؟ پَرہوس کینٛہہ بیٚیہِ ہن تہِ۔ آچھن مےٚ چھیم آہ زوٗرو، صُبحٕکہِ نوٗرو وَندٕ یو گاش۔ لۄلہِ بول الوتھ کرے گوٗر گوٗرو، صُبحٕکہِ نوٗرو وَندٕ یو گاش۔ لا الہ الا اللہ دھیان سان پال، خوٗنے جگر ژانگٮ۪ن زال۔ لا الہ الا اللہ دھیان سان پال، خوٗنے جگر ژانگٮ۪ن زال۔ توبَے پَرُن اَدٕ گژھِ منظوٗرو، صُبحٕکہِ نوٗرو وَندٕ یو گاش۔ توبَے پَرُن یَس گژھِ منظوٗرو، سُے ہو بٔنِیو شہنشاہ۔ تس نا روزی کانٛہہ تہِ قصوٗرو، صُبحٕکہِ نوٗرو وَندٕ یو گاش۔ یہِ چھِ سٮ۪ٹھاہ خۄش آیِنٛد کَتھ زِ آز کٔر اَسہِ محترمہ شمہٕ مَچہِ سۭتۍ کَتھ باتھ، تہٕ اَتہِ یُس خاص کَتھ اَتھ منٛز نٔنۍ درٛایہِ، یُس زَن أمِس وٲرۍوِ طرفہٕ سپورٹ چھُ میوٗلمُت تہٕ بیٚیہِ خاص کر پنٛنِس خانٛدار سٕنٛدِ طرفہٕ۔ أمِس چھِ سٮ۪ٹھاہ خۄش قسمتی ٲسمٕژ یہِ زِ أمِس چھُ یُتھ وٲرِو میوٗلمُت۔ بِلکُل۔ نَتہٕ پیٚیہِ ہے أمِس تہِ وَنُن حبہٕ خوتوٗنہِ ہِنٛدۍ پٲٹھۍ، "وٲرِوٮ۪ن سۭتۍ وارٕ چھَس نو، چارٕ کر میون مالِنو۔" أمۍ سُنٛد یہِ کلام بوٗزِتھ چھُ سیوٚد سیوٚد تران فِکرِ زِ یہِ چھُ اکھ صوٗفی شٲعر۔ اَتھ منٛز چھَنہٕ کٕہٕنۍ تہِ شک۔ ٲخرس پٮ۪ٹھ وَنہٕ بہٕ یی، اگر شمہٕ مَچہِ ہُنٛد کلام کُلہُم پٲٹھۍ وٕچھو أسۍ، اَتھ منٛز چھِ أمِس صرف دگ تہٕ وِصالِ یار۔ یہِ چھِ پننِس معشوقس سۭتۍ میلُن یژھان، خۄدا ژھانٛڈنُک شوق چھُ أمِس۔ بِلکُل۔ تہٕ یِہوٚے چھُ أمِس وَچھ کوٗران۔ بِلکُل، بِلکُل۔ تہٕ اللہ تعالیٰ بوٗزِن، أمۍ سُنٛد یہِ مقصد گژھن پوٗرٕ۔ سٲنۍ نیک حاجات۔ تٔتھۍ چھُنہٕ حظ مےٚ ووٚنمُت، مَژِ نِندرے وُزنٲونَس تَمبلٲنَس وٲلی، آ بٲنٛدرَے بَہہِ زاجنَس تَمبلٲنَس وٲلی۔ مۄدُر کلام۔ اگر أمِس سۭتۍ أسۍ واریاہَس کالَس تہِ کَتھ باتھ کَرو، بِلکُل، توتہِ نہ تھَکہِ یہِ تہٕ نہ تھَکو أسۍ بوزان بوزان، تِکیٛازِ یُتھ مۄدُر تہٕ میوٗٹھ کلام یُس عٲرفَن ہٕنٛدِ خٲطرٕ غذا چھِ۔ بِلکُل۔ مگر چوٗنٛکہِ اَسہِ چھِ وقتٕچ تہِ تنٛگی، تہٕ لہذا وَنو أسۍ یی زِ آیندٕ کینٛہہ دۄہ گٔژھتھٕے آسہِ سون بیٛاکھ اکھ پروگرام۔ توٚتام دِیِو اِجازت، بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔ وعلیکم السلام۔